السلام عليكم ورحمة الله وبركاته. بسم الله والصلاة والسلام على رسول الله. دروس اللغة العربية لغير ناطقين بها الجزء الثاني للدكتور طه عبد الرحيم رحمه الله تعالى. ونحن وصلنا إلى الدرس التاسع. بس اسمي شاف بدني في اليوم كتاب هون نيم لسن. ٹھیک چھا تو اتھ منز کت وتہ اس کت وتہ کت جائے اس ٹھیک آسن تہ یہ اس نا درس کیا اس چلا اس درس اس چلا کہ یعنی سوال گسا عثمانس سوال گسا عثمانس کہ مما خلق اللہ الانسان یا عثمان مما فار وٹ مما فار وٹ مطلب گو من پلس ما من پلس ما یعنی کس چیز سے خلق اللہ الانسان اللہ تعالیٰ نے انسان کو پیدا کیا یا عثمان اے عثمان عثمان ہم کیا کچھ جواب خلق اللہ الانسان من تین اللہ تعالیٰ نے حاصل کر انسان مس اور تین کس اس مس شاسن المختلط بالماء المختلط بالماء یعنی یوزن خلق مطلب اس کا سے یعنی اس ونو رب رب اس کا سن اچھا مگر بیاکھ لفظ تہ آمت تراب تراب کس مز گئی الماء التراب اليابس یعنی اس خشک آس تب وچو تھی حضرت علیس کیا ون نبی صلی اللہ علیہ وسلم یا ابا تراب النسا کن یا ابا تین النسا یا ابا تراب کیاز تمس خشک مس لرت جسمس ٹھیک چھا پکو وچ امس ون یت مدرس قال المدرس احسنت یا عثمان احسنت یا عثمان لفظ چھ احسنت احسنت مطلب گو ویری گڈ احسنت مطلب کیا گو ویری گڈ احسنت یا عثمان یہ چھ کیا یہ احسنت یہ اصل فعل کیا اور امیک اس ماضی یس زن یہاں سہ وزن پہ یہاں احسن شباش کت وزن پہ احسن مزاریہ بنے ات کت وزن پہ یحسنو احسن یحسنو اور امیک اس مصدر بنا وربل ناؤن سہ بنا احسانن مصدر وربل ناؤن ٹھیک ہے اس امیک مصدر بنا احسانن کیا بنا احسانن احسان کیا گو رزر کرن رزر کرن کا اس ٹھیک ہے اور اس امیک اسم الفاعل بنا سہ بنا محسن کیا بنا اسم الفاعل سہ بنا محسن اور اسم المفعول یس زن چھنا اسم المفعول سہ بنا ات محسن اچھا یہ فعل تہ کورمت ویم تہ نا کیاز یہ سلاسی احسان امیک مصدر بنا وربل ناؤن تہ یہ فعل چھو تہ ازک تہ کورمت نا یہ ژور حرفی فعل تہ وچھو ماضیس مز زرے تو ثور ٹھیک چھا اس کیا کور فی الحال ترے حرفی فعل سلاسی مجرد پڑ اس اور تمہ ہند ابواب تہ پڑ اس مگر وہ یہ ان شاء اللہ تعالیٰ برہ کن ثور حرفی تہ پانچ حرفی تہ شے حرفی تہ یعنی اس یہ رباعی تہ خماسی تہ سداسی تہ ٹھیک چھا ام خاطر چھو تہ تیار روزن گو ماضی بنے ات احسن مضارع بنس یحسن کرو گردن جلدی ات ماضی شباش
احسن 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 مذكر مذكر مخاطب منفرد مش واحد شيء احسنت احسنتما احسنتم احسنتي احسنتما احسنتن احسنت احسنا احسننا مذكر اسكيلو كرتان يحسنون تحسنان يحسننا تحسنون بچه گوٹتی علامات المدایہ حذف کرا کیا کرا حذف آخری حرف اس ام پایو ان یور پاکٹ چھ تے پر کوت امر اس کلیام ہے علامہ پر وہ تو یس ہاں احمد کرا اس کو آخری حرف اس دماغ اس پر پایو ان یور پاکٹ یفعل تفعل تفعل افعل نفعل پایو ان یور پاکٹ چھ یاد کم ہی یمن نون اعرابی نونی نصف پکن اٹیچ آسا تمن چھ ونا فایو ان یور پاکٹ یفعل تفعل تفعل افعل نفعل اچھا نونی اعرابی ول یفعلانی تفعلانی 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 یفعلون تفعلون تفعلین ام گئی نونی اعرابی ول اچھا نونو نصف ول یفعلن تفعلن گو یم چھ یم ہی چھ نا آسا من چھ اخرس پٹھ پیوان جزم دین سکون اچھا وکٹ بنی ای نہ پرنا مائی پرنا کیچ گڑنی کس حرفس کیچ جزم اتی ان حمزہ آرزی گئی ان اتی ان حمزہ اور تات کس حرکت لائک تات لائک یا چھوچنا اس مز مز حرکت باو کلمہ آئین کلمہ نام ہے آئین کلمہ آئین کلمہ اس پر اگر زبر ہے زیر ہے سیچنا کون زیر بری بین احسن احسن سکر احسان احسن احسنا احسنو احسنی احسنا احسننا ٹھیک چھا ای انشاءاللہ وار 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 برکن پاتیس خلال چھی منا ایمسی اجھے احسنتا یا عثمان چاہسے کلو ٹھیک یعنی ویری گوڈ یا عثمان اے عثمان ات کرو ترکیب احسنتا ایشو فعل الماضی چھا فعل الماضی چھا کننا مبنی کس پرچ مبنی علی السکون تا کیش ضمیر الفاعل ٹھیک یا کیش حرف ندا عثمان منادا ٹھیک ہے تم پت و مما و مما اگر گننا کرو سے چاہتے و مما خلق اللہ الجنہ پڑھو خلق اللہ الجنہ یا ابا بکر یا ابا بکر اے ابو بکر کس چیز سے فار واٹ کس چیز سے اللہ تعالیٰ نے جنوں کو پیدا کیا کس چیز سے اللہ تعالیٰ نے جان کیش جان کیش مراد جن مراد اور بطور آف لطیفہ کشمیری زبان میں وچھو جان لفظ استعمال کرا یا سے گو میون ابو یا سے گئی امی جان کیا ٹھیک یا یہ مے فلن مثال ناو آس تمس کانس بچس تھوم مثال کانس بچس آنا طلحہ یا سا گو طلحہ جان اگر عربی اعتبار وچھو تو کیا چیز جن بہرحال لینگویج مز گمت جنس جان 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 جمع کن کیا یہ واحد اور یہ بیاکھ لفظ گا استعمال اب گو جن بیاکھ جان سورہ رحمان مز آمت تو بہرحال اس جمع امک جمع جنان جنان امک جمع یعنی مطلب گئی جن
اور اگر اس اخ لفظ پر تو تھوڑا بحث کرو اس درمت لفظ جننا من جننا ایمہ چھ درمت چھ جننا من درمت جننا مطلب کیا گو جننا مطلب گو چھپا ہوا رہنا اس کا چیز چھپتا ہے پوشیدہ ہونا اس پوشیدہ اس تمیچ ہونا جننا مثال جننا حامدون جننا حامدون حامد حسن چھ پوشیدہ ہے پھیل چھ اور ایمہ مز بنا جن امیمز بنیا جنہ امیمز بنیا جنینہ امیمز بنیا جنین جنین یس ماجن دیکھ مز بچہ آسا سن چھپا ہوا آسا گو یس تی اتھ سے دواب استے چھے سن چھ دیمان کی مک مانا چھپا ہوا پوشیدہ یس آس برحال اللہ تعالیٰ شاہ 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 یجے منا کی افن صاحبی کتاب چھے میں سوانا یجے سوال پرسا استاد اس استاد چھے میں ابو بکر اس پرسا سوال کی اللہ تعالیٰ ہن کم سے کر جین اور اسی الجان چھے جے اگر چھے مراد چھے جے مطلب اسی سنگلر مگر نہ اسی جے ذات اس پر دلالت کرنا تو جو تو روح اللہ کی آد اس میں تو بہرے فیر ونمود کہ اگر حسے الف لام یوزن چھنا اکیم خطر چھے میں آمین ناکیرہ اسی معرفہ بناواتا اسمس یوزن یوس نکیر آئیس تا چی بناو معرفہ مگر ہمیشن کنسا چی مطلب ہمیشی مگر کنسا چی کم کرا اس ادیا کم تی ہمان اس کسا جنس خطر استعمال جنس یعنی ذات اس مطلب تم سنس پور ذات جیسے ان الانسان لفی خسر الانسان اس واحد ٹھیک مگر اس کے ترجم کرا پور انسان گو الانس ال سے گو تا ترجم جنس پور انسانیت ٹھیک چھا ایتھے کن چھ یجت یجت چھ مراد اخ جن کی یجت چھ مراد جنن ہن ذات یعنی اللہ تعالی ہن کم سے کوئی جن پے یا ابا بکر یا ابا بکر اشتے پائی البتہ تھوڑا دم تو یو کن ہس یا ابا بکر اصلی کیا ہوسی اصلی ہوسی ابو بکر ٹھیک چھا یہ کیس گو چینج اتھ کیس گئی تحویل یہ کیس بنیا ابو سے ابا سکے گئی حرفی نیتا اگر یہ ابو بکر ہوس یہ کیس بنیا ابا بکر یہ چکرشت وائز تے پرا ابا بکر چھتی پر ترجم اسمس تے ابا بکر یہ عربی زبان روح اللہ کی ابا بکر کیس بنیا نہ تو چھی ابو بکر اور ترجم اسمس تے تو یہ ونیو تا چھو تے ابو بکر ہی مانگی ٹھیک چھا پتہ چاہے سہ ابی بکر ٲستن ابا بکر ٲستن یا ابو بکر ٲستن تُہۍ ؤنِو ترجمس منٛز ابو بکری مگر ییٚتہِ چھِ کٲشِر وٲیِس ونان ابا بکر ہُتہِ آسہِ حدیٖثس منٛز ابا بکر آمُت ییٚمہِ تہِ چھِ ابا بکر وَنان ٹھیٖک چھا یہِ چھُنہٕ صحیح طٔریٖقہٕ کار یعنی قۄرانہِ کٔریٖمٕچ یا حدیٖثٕچ صحیح ترجُمٲنی چھِنہٕ یہِ کیٚنٛہہ ٹھیٖک چھا اصل چھُ روٗل اَتہِ سَمُن سَنُن کہِ اگر یہِ ابو اوس ابا کیٛازِ بَنیو گۄڈنٮ۪تھٕے چھُ تۄہہِ تھاوُن یاد یہِ چھِ مِن اسما الخمسا مِن اسماء الخمسة یا چھو اور اہند یم زن یم اسماء الخمسة آسن کت چھم کیا ابن اخن ابن اخن حمن حمن زو یا چھو کہ نہ کیا ابن اخن حمن حمن زو زو یمن چیز ونان اسماء الخمسة اسماء الخمسة اور یم چھ تم اسماء یم زن ریئیکٹ چھ کران تتھ پٲٹھۍ کن نارمل اسم ریئیکٹ چھ کران یعنی یم چھ تھوڑا ڈفرنٹ کمو نش باقیو اسماء نش چھ باقیو نونو نش چھ تھوڑا ڈفرنٹ مطلب باقی نون کتھ چھ آسان اگر تم حالت رفعس منز آسن شباش تہنز انڈیکیشن کیا چھ کتھ کن پرزناوک أسۍ تم حالت رفعس منز محمد لفظ مثال اگر محمد اس پر زنون حالت محمد زن تے اس وچھن حالت رفع اس اک کیا اس اگر یہ حالت نصب اس مزاج اک کیا اس فتح اگر یہ حالت جر اس مزاج اک کیا اس کسرہ گو یمن یم نارمل اسم آسان چھ یم چھ سے تکن پر زنون گو علامات کیا چھ تمن اعرابس زبر زیر پیش زمہ فتح تہ کسرہ نارمل اسمن مگر یمن ہین چھن چلن یمن چھ تھوڑا ڈفرنٹ یلیم حالت رفعس منز چھ آسان یلیم حالت رفعس منز چھ آسان امن چھ یوان واو پتہ کن واو ٹھیک چھا یلیم حالت نصبس منز چھ آسان امن چھ یوان پتہ کن الف یلیم حالت جرس منز چھ آسان امن چھ پتہ کن یوان یا گو حالت
رفع حالت نصب حالت جر گو یمن ترین حالتن من واو الف تہ یا کمن ہندس من یہ بہرحال گڈنک کتاب من تھی پرنمت یشا اگر یہ ابو اس ابا کیاز بنو کیاز یا رول حرف ندا یا یوزن چھنا اتھ رول اس پورمت اگر یہ مطلب منفرد اسمس پہ دخل گیس سنگولر مثال کے طور پر خالدن اگر یا کرو اتھ پہ دخل کیا کرے یہ کر حذف تنوین یہ پر اس پر یا خالی نہ دو یا خالی محمد یا محمد اگر یہ دخل گیس وہ مضاف اس پہ اگر یہ دخل گیس مضاف اس پہ مثال کے طور پر اسمش رسول یو پر چھس اللہ ٹھیک چھا یہ اس رسول اللہ کیا اس رسول یہ کت حالت من حالت رفع علامت کیا لمنا علامت کیا یہ تھی حرف ندا کرو نا اتھ دخل یہ کیا بن یا رسول اللہ گو مضاف کیا کت حالت من دل حالت نصب یہ حرف ندا دخل گیس اس ابو بکر ابو مضاف بکر مضاف ابو مضاف بکر مضاف اچھا یہ ات پہ تھی یا کرو دخل ٹھیک چھا ابس کت حالت من تھی حالت نصب من نارمل اسمن زبر مگر اسماء الخمسان زبر اسماء الخمسان الف حالت نصب من وہ کیا بنے تھے سمجھ تو بیم سمجھو ابو نارمل اسمن ای علامت کیا خطا خطا مگر یمن پیس آم حالت نصب من اگر بات حرف جاری برو کر مثال کے طور پر حرف جاری برو کر ونو ان کن حدیث من تک کیا بنی ان ابی ہریرہ ان ابی بکر ان ابی بکر ابو کیاز بنی ابی ان آو دخل ٹھیک اچھا نارمل اسمس ان گز دخل مثال ازن تہ ونو یت اس کیا بن ان رسولی بنس نا ان رسولی نارمل اسمس زیر مگر اسماء الخمسان یہ آئی ٹھیک وہ کیا بنے ابو سے ابی یہ رول کم تو یہ بنیادی فرق من آسان یہ ٹھیک گو ابو ابا ابی کیا چینج گا یہ اعرابی حالات ٹھیک کن سات یہ حالت رفاس من تھی ابو حالت نصبس من ابا حالت جرس من ابی ٹھیک اس رول تم تو یاد وہ توے ون ام یت جائے کت وس اچھا یا ابا بکر جواب کیا ون ابو قال ابو بکر ابو ات کیا ابو کیا یہ کیا ونکس یہ اس کیا ونو قال ابو ابو بن فائل اور امچ علامت کیا ام کتن چھ حالت رفاس من امن واو پک ابو ٹھیک ابو بکر خلق اللہ الجن من نار خلق اللہ الجن من نار ام اون نار کو مراد چھ جے کا پرٹیکولر نار اٹ اون کامن لفظ یعنی کہ تہ نار ٹھیک ات آئی مطلب خصوصیت بیان کر کن نارچ وہ کھانا تہ نار تم سب کور اللہ تعالیٰ جن اچھا کرو ات وہ ترکیب یہ جملہ اسمیہ ام خیلیہ کیاز کہ یہ گوت لانها تبدا بفعل کیا خلق خلق اس کیا بن مضارع یخلق یخلق مصدر کیا بنس خلق خلق ٹھیک اسم الفاعل کیا بنس اسم الفاعل اسم المفعول کیا بنس مخلوق ٹھیک خلق کو فعل ماض مبنی علی الفتح اللہ اسم الجلالہ لفظ الجلالہ فاعل وعلامۃ رفعہ الذمۃ الظاہرہ علی آخری پکیو تمہیں پتہ ون الجن ونو کیا بن یہ مطلب واضح یہ مفعول به مفعول به وعلامۃ نصبه الفتحۃ الظاہرۃ علی آخری ٹھیک چھا مین کیا بن حرف جر نار کیا بنس شبہ الجملہ متعلق بال متعلق بال پکیو
المدرس قال المدرس كيف عرفت كيف عرف فعل مضارع کیا بنے اس عرف سے ہاں کچھ باب چاہیے وچھو یہ کس کن چھو تۄہہِ یاد تھاوُن یہِ کِتھ کٔنۍ روزیو تۄہہِ یاد مےٚ ووٚن تۄہہِ ماضِیَس منٛز چھِ اَتھ اَکُے پیٹٲرٕن مُضارِیَس منٛز چھِ اَتھ ترٛےٚ شاخ نیران فعل یفعل فعل یفعل فعل یفعل ؤنِو کُس ہیٚو چھُ فعل یفعل فعل یفعل فعل یفعل عرف یعرف عرف یفعل تیٚلہِ کُس ہیٚو چھُ تیٚلہِ کُس ہیٚو باب فعل یفعل ضرب یزید تھٲیِو أتی لیکھِتھ کہِ بٕتھِ پٮ۪ٹھ کیٛاہ چھِ تھاوُن لیکھِتھ برٛیکٹَس منٛز لیکھِو زور لیکھِو برٛیکٹَس منٛز أتی چھِ روزان یِم چیٖز یاد ماضی تہِ چھِ روزان یاد مُضارِیہ تہِ چھِ روزان یاد ٹھیٖک چھا خلقَس کیٛاہ لیکھو أسۍ خلقا تہِ چھُ وٕچھو وٕچھو یہِ تہِ چھُ ہوٚمُت ترٛٲیمٕژ خلقا یخلقو نصرا ینصر لیکھِو نوٗن برٛیکٹَس منٛز اچھا گوٚوا یوٗتاہ دَپان چھِ کیفا عرفتا کیفا ژےٚ کِتھ کٔنۍ پَرزٕنووُتھ ژےٚ کِتھ کٔنۍ پَرزٕنووُتھ سُہ یعنی یہِ کِتھ کٔنۍ پَرزٕنووتھن ژٕ یعنی یہِ کِتھ کٔنۍ لوٚگُے ژےٚ پاے کٲشِر پٲٹھۍ ووٚنُتھ ژےٚ کِتھ کٔنۍ لوٚگُے یہِ پاے یا ابا بکرین اے ابو بکر پٔکِو حظ کالا ابو بکر یُس یہِ آسان چھُنہ حزب اَتھ گژھِ وَنُن کالا بٔلکہِ ییٚلہِ أسۍ حدیٖث تہِ چھِنہ پَران حدیٖثس منٛز تہِ چھِنہٕ آسان لیکھِتھ تَتہِ چھِ آسان پَرُن کالا سۄ کالا حدسنا کالا حدسنا کالا چھِنہٕ آسٕنۍ تَتہِ یہِ چھِ حزب آسان یہِ چھُ پیٚوان پَرُن پَتہٕ راوِ کالا ابو بکرین عرف یہِ کیاہ وَنہِ چوٗنٛکہِ یہِ وَنہِ مُتکلم مُتکلمَس کیُتھ ژےٚ گی عرفتُ ذٰلِکَ مِنَ الْقُرْآنِ الْکَرِیمِ میانے اس کو پہچانا کِس سے یِتھ کٔنۍ قبرِ منٛز گژھِ نہ ژوٗرِم سوال کٔمِس یُس زَن مےٚ تہِ تٔمِس وَنہِ فرشتہٕ کیفا عرفتا أمِس کِتھ کٔنۍ درٛٲو یِمن چیٖزن ہُنٛد سوال ژےٚ کیاہ وَنہِ سوز قرأت کتاب اللہ فآمنت به وصدقت به مےٚ ہسا پٔر اللہ تعالیٰ سٕنٛز کِتاب تَتھ پٮ۪ٹھ ووٚنُم ایمان بیٚیہِ کٔرٕم تٔمِس تصدیٖق ییٚتہِ تہِ ووٚن شخصن کیاہ مےٚ ہسا پرزنو یہِ کَمہِ سۭتۍ مِن القرآنِ الکریم یہِ چھا جُملہ اسمیا کِنۍ فعلیہ طاہر صٲب اسمیا کِنۍ فعلیہ طاہر صٲب مےٚ چھِ پاے تُہۍ چھِو ڈِسٹرب تَوے پرٛژھمُت تۄہہِ سوال جُملہ اسمیا کِنۍ فعلیہ کیفا عرفتا انھا فعلیہ مےٚ ترٛوومو عرفتا سۭتۍ سوال کیفا عرفتا انھا فعلیہ لأنها تبدأ بفعل ما هو الفعل عرف عرف ٹھیٖک عرف بن فعل ماض مبنی على السكون تو گوٚو ضمیر الفاعل مین گوٚو ذالکا کیاہ بنیس عرفتُ ذالکا یہِ بنہِ مفعول میانے اس کو پہچانا سُہ کٔمِس متعلق چھُ آمُت اِشارٕ کران یہِ کٔمۍ سُنٛد پروناوُن چھُ یہِ چھُ ڈیمانسٹریٹِو پروناوُن مگر کٔمۍ سٕنٛدِ بدلہٕ اِشارٕ کران جان گوٚو یہِ بنہِ یتھ جایہِ مفعول بِہی منصوٗب مفعول بِہی پٔکِو حظ مِن حرفو القرآن اسم جملہ شبہ جملہ متعلق بالفعل الکریم نعم کس کی نعم القرآن پٔکِو حظ پتہٕ ونان فجاء فی سورة الاعراف فجاء فی سورة الاعراف بس آیا ہے سورة اعراف میں ؤنِو حظ فجاء فی سورة الاعراف ٹھیٖک ہاں کیٛاہ چھُ آمُت اَن اِبلیٖس اَن اِبلیٖس اَن اِبلیٖس قال لله قال لله ابلیس چھِ أسۍ وَنان انگریٖزی زبانہِ منٛز لوٗسیفر کیٛاہ چھِ وَنان یہِ گوٚو نہٕ ہُہ شیطان کہِ یِم عام شیطان چھِ ابلیس گوٚو گۄڈنیُک دہلا یُس زَن اوس یِم حضرت آدمَس کوٚر نہٕ سجدٕ تٔمۍ سٕے چھِ لوٗسیفر وَنان اور یِم چھِ دَپان أمۍ سُنٛد تخت ہسا چھُ کَتہِ آبَس پٮ۪ٹھ ٹھیٖک چھا أمۍ سُنٛد تخت کَتہِ چھُ آبَس پٮ۪ٹھ بہرحال فرماوان کہِ اچھا یُس یہِ آو نہ یَتھ جایہِ یہِ کُس جُملہٕ چھُ فِلحال اَسہِ یَتھ جایہِ وٕچھو جا ہا گوٚو حرفو اَتٕف ہا گوٚو اَتٕف جا کیٛاہ چھُ فعل ماضٕن جا یا جی او جا وٕچھو یہِ چھُ ماضی بَنان جا یا جی حمزہ چھُ نیٚبرٕ کَنہِ لیکھُن
حمزہ چھ نیبر کے لکھن جا ون تو یہ کس فیل گڈ ون موتے باب کیا چھ یہ لگن تو اتھن پائی کیا چھ معطل چھ بیمار لگ چھنا یہ چھ پھڑراون اس اچھ ماضی اچھ ماضی جیا کیا چھس گو فعل ماضی فعل شک ماضی مضارع بنس یج یئو ہاں ون تو کس باب ضربا یضربو لکھ زور ضربا یضربو گو جیا بنو جا یجئو یجئو بنو یجیگو یجیگو اتھ مز کیا تعلیل گئی سہ پروس تہ سی اسپرٹ فیلن پروس ٹھیک چھا جا یجیئو بنو پتہ گو آنا ٹھیک چھا جا یجیئو معنی کیا گو اخ چھ یہ معطل تہ بیاکھ چھ یہ محموز تہ محموز کیا گو اس موز اس یتھ مز حمزہ اس اور حمزہ کتہ جس ہتھ لام کلمس مز گو اتھ ونو اس محموز اللام تہ گو ز چیز اتھ مز اخ چھ یہ معطل مگر اجوف اجوف واوی کن یائی یائی چھنا اجوف یائی اجوف بی چھ یہ محموز مگر کس چھ محموز فا عین لام لام یم تھوئی لکھ سہ سہ برکن درن پت اصل پہ سمجھ اچھا کت وتس دپا آمت ہسا گو جا بن فیل ماضی مبنی الفتح فی کیا گو حرف ادف افن فی گو حرف جرد سورہ اسم مجرور شبہ الجملہ متعلق بال اسم فعل ٹھیک پتہ گو وہو مضاف الاعراف مضاف الیہ ٹھیک چھا گو فی الحال اس یوتہ ہنا ایم پتہ چھ ونا ایم پتہ کیا شانہ اتھ سنجو اتھ ترکیبس ٹھیک چھا ایم پتہ انا انا کیا چھ من اخواتی انا ٹھیک چھا یہ کیا بنس ابلیس اس نہ نہ اسم انا اسم انا کیا چھ ام چھ نہ پنس مبتدا اس دماغ زبر اسم انا اسم قال للہ کیا چھ قال گو فعل ماضی مبنی علی الفتح فاعل کیا مستقر تقدیر ہوا سو کس چھ ابلیس امی کور نہ کلام سو چھ ابلیس قال للہ لی حرف جر اللہ اسم مجرور شبہ الجملہ متعلق بال فعل گو تم ہسا ون اللہ تعالی اس کیم ون ابلیس سوری کودا سوری بین گوڑ یت پٹھ نیتا یہ کیا بین یہ کچھ جملہ بین نہ نہ ایک پھیلے بین گوڑ یہ بین اسمی ہے خبر انا کیا بین خبر انا کس بین اتھ مس وچھو یہ سچ نہ یہ پھیل یہ بین جملہ پھیلیہ یہ ہے بین خبر انا تو چھو سمجھ ترہ یہ نہ پھیل پلس فائل پھیل پلس فائل جملہ فعلیہ یہ ہے بین ہم سنس خبر للہ کیا چھ تیل شبہ الجملہ متعلق بالفعل ٹھیک پتہ بنی سوری ہوتھ پیٹھ ہتن جملہ اسمیہ بن نہ وکین سجے یہ چھ نو ترکیب یہ چھ نو ترکیب انا پیٹھ ہتن بنی جملہ اسمیہ کیا چھ ہم چھ نہ گسا جملہ ہم چھ نہ مبتدا خبر سے پیٹھ گسا وہ سوری جملہ اسمیہ ٹھیک جملہ اسمیہ یوزن چھ نہ بس نو ترکیب چھ یہ پیٹھ یس وہ ہو اس مثال یہ اس پھیل پچی اس نے یاسے متعلق بل پھیل انو فائل کے انو فائل بن کی جملہ اسمی اس دو کو دو زیٹھا ہو مس کوئی ساتھ اس اس فائل ما کو نہ زون مگر وہ کینس جملہ کے شکل اس مس پائے گا ٹھیک چھا گو یہ جملہ نیمو نس کنسیڈر وکینس یاسے چھ پائے سو کچھ اتھ مس سوری اتھ مس کچھ چھ ابلیس یہ چھ نہ فائل نا برحال تو گو یہ بنی مک فائل پتہ بنی سوری ہوتھ پیٹھ یتن کیا بنی جا جا یہ بنی جملہ فعلی پکیو کیا چھ ونا اتھ مز کیا چھ آمت انا خیر من یہ ہے اس تکبر کے اظہار
انا خير منك يا ونس هسه تشوز امنيش بيتر ها بيتر ونس يعني ايش كومبليت ديجري كيف هي كومبليت ها كوز ديجري شاسا كوز ديجري شاسا تريكا كيا ونس كيش پوزیٹیو کمپلیٹیو کمپلیٹیو سپر لیٹیو ہوت کتھ کن چھ اس پرزنا تات چھ باز تری ورڈ تیم تھور گسا استعمال سمال سمالر سمالسٹ چھنا مثال گڈ گڈ بیٹر بیسٹ یہ چھن عربی زبان مز دت کن یہ چھ منیوتی زی ڈگری ایک حساب یہ چھ اپ منیوتی پوزیٹیو جس کو کمپلیٹیو تو سپر لیٹیو چھ ایک سی لفظ مز کن ساتھ مراد دین کمپلیٹیو کن ساتھ مراد دین سپر لیٹیو یس یہ خیر لفظ ونا استعمال آج یہ کت کن پرزنو اس کمپلیٹیو چھ سپر لیٹیو رول چھ اس تم وقت پورمت یل اس اسم تفضیل پر امن چھ اس اسم تفضیل یل اس اسم تفضیل پور اس ون اگر اسے امو پت مین بھی تیل چھ اسے کمپلیٹیو وہ تیل چھ گسا کمپیرز ٹھیک چھ تیل کیا چھ گسا اگر مین ای کی تیل چھ اسے سپر لیٹیو بی اگر یہ مضافی تیل تہ چھ سپر لیٹیو اس کتھ چھو تر سمجھ مثال اس ونو اللہ اکبر اتھ منہ مین آمت بدل وہ مان سپر لیٹو ڈگری یعنی اللہ سب سے بڑا تمہ کھانے ست کمپیرزن بیا گو ون مثال کے طور پر خالد اکبر من حامد من آنا خالد ہسا حامدس نش بوڑ بوڑ گو کمپیر گو من سچ بنائے کیا اچھا وچو تھی بیاکھ چیز تھون یاد یہ لفظ نا خیر اصلی اس نی خیر کی اصلی اس یہ اخ یاد کیا اس یہ اس اصلی اخ یا رو کیا اس اصلی اس یہ اخ یا رو بہرحال وہ گو کتھ کن یوز پتہ کیاز اکثر نا اسم تفضیل تم کت وزنس پہ اف اب وزنس پہ جیسے کبیرس کیا بن اکبر صغیرس کیا بن اصغر ٹھیک چھا طویلس کیا بن اطول اکثر اسم تفضیل ابنی وزن پہ مگر یہ گو نو زیادہ ات کن استعمال کی پت کور خیر لفظ استعمال کیا گو استعمال خیر اتھے کن آپ بیا لفظ بوزمت شر چھو تھی وچمت ٹھیک شر تک کیا بنا اسم تفضیل اشر اشر رو اصلی کیا تک اور گسا تہ استعمال شر چھ گسا استعمال تک اشر گسا استعمال ٹھیک چھا بہرحال ات کیا لکھو تھی وہ ترکیب صدر انا کیا گو مبتدا شر کیا بنس یا خیر کیا گو یہ گئی خبر مین کیا گو حرف جر ہو گو اس مجرور شبہ الجملہ متعلق بال متعلق بال خبر متعلق بال خبر خبر چھ شیطانس متعلق اچھا وہی بن سوری جملہ جملہ اسمیہ پکیو تمہ پتہ ونان خلقتنی من نار وخلقته من تین خلقتنی خلق کا فعل خلق ماضی اس نے پیدا کیا نی مجھ کو اس نے پیدا کیا مگر یہ خلقت خلق وہ رب سے مخاطب یہ شیطان رب سے مخاطب خلق تا تو نے پیدا کیا نی مجھ کو من نار آگ سے وخلق تا اور تو نے پیدا کیا ہو آدم کو من دین سے فرق ترو سمجھ اچھا وہ کیا بنے جائے خالا کا ابن جملے پھیلیا بن نا وہ خالا کا کیا فعل ماضی مبنی علی السکون تابع ضمیر الفاعل نون چھس نون کیا چھس نون البقایا نون یا کیا چھس یہ بن مفعول بہ بن مفعول بہ مجھے پیدا کیا ٹھیک تم پتہ بنا مین حرف جر دار کیا بنس اسم مجرور شبہ جملہ متعلق بالفعل تم پتہ واو گو حرف عطف فعل ماضی مبنی علی السکون تابع ضمیر الفاعل ہو ہو گوس مفعول بہ ٹھیک مین حرف دین اسم مجرور شبہ جملہ متعلق بالفعل پتہ بنی جملہ فعلیہ جملہ فعلیہ گو معطوف کت پہ خلق تا ٹھیک چھا آج بھی اتنا کافی ان شاء اللہ تعالیٰ آئندہ